حضرت زہرا کٔرِن یِمن نوحہ خوانن، مدح خوانن، یِمن ذاکرین ہُنٛد عبادت قبول۔ آمین۔ صدقے برکت حقیٖر سُنٛد کٔرِن قبول۔ آمین۔ صلی اللہ۔ اللهم صل على محمد وآل محمد۔ ؤنِو نا سٲری بوٗزِتھ پانہٕ یہِ محفوٗظ مضبوٗط، محفوٗظ مضبوٗط۔ یہِ ضمیٖرا، روشن ضمیٖرا۔ غٲب دان علم، غٲب دان علم۔ ؤنۍ تو راہ گوٚو جفر تہٕ جامعہ، ؤنۍ توم غٲب دان۔ جناب زہرا کٔرِو دین دُنیا۔ آمین۔ امام زٕ محبوب اسے خاص، تِم زٕ کِتاب لامیا اسے خاص، تِم زٕ کِتاب۔ امام زٕ محبوب اسے خاص، تِم زٕ کِتاب لامیا۔ میٲنِس اَتھس کُن نظر۔ اسے خاص تِم زٕ کِتاب۔ چھِ دپانو، چھِ دپانو، یِمن جفر تہٕ جامعہ۔ چھِ محبوب اسے خاص، تِم زٕ کِتاب لامیا اسے خاص، تِم زٕ کِتاب۔ یِمن جفر تہٕ جامعہ چھِ دپانو، جفر تہٕ جامعہ چھِ دپانو، یِمن جفر تہٕ دوٚپنس، بوز تہٕ ظٲہِر تنزیٖل چھَنہٕ ظٲہِر۔ دوٚپنس، چھَنہٕ ظٲہِر تنزیٖل، چھَنہٕ ظٲہِر۔ وژھن آسمانو، وژھن آسمانو۔ یِم زٕ کِتاب وژھن۔ الہی خدایا، سون سمُن کر قبول، سون پرُن کٔرۍ زِ قبول۔ یِم سٲنۍ آہ نالہٕ واتناو بہ تربت سید الشہداء۔ امام حسین تھاوُن اَسہِ رٲضی۔ سٲنۍ تھپھ تھاو محکم بدامان علی مرتضیٰ۔ روزِ محشر کٔرۍ زِ شفاعت جناب زہرا نصیب۔ شفاعت رسول خدا صلی اللہ علیہ وآلہ وسلم کٔرۍ زِ نصیب۔ مطلب بیمارن بخش شفا۔ مد نظر بیمار واریاہ التماس دعا۔ شفیع عظمت بیمار کربلا امام زین العابدین پرٛٮ۪تھ بیمارس بخش شفا۔ اَسہِ چھُ اکھ بیمار ہسپتالس منٛز زیر علاج، خدایا تٔمِس تہِ بخش شفا۔ پننہِ دوا خانُک کرُکھ دوا، پننہِ شفا خانُک بخشُکھ شفا۔ خدایا حاجت مندن حاجات تھاو روا۔ ییٚمہِ باب الحوائج جناب عباس علیہ السلام یِمن آسہِ التماس دعا۔ سارنٕے نیک حاجات کر روا۔ مجلس منٛز حٲضِر زن مرد صغیر کبیر سارنٕے حاجات کر روا۔ سٲنۍ مشکلات کر سہل تہٕ آسان۔ صاحب نظرس کر یہِ نظر قبول۔ خدایا سٲنۍ اموات اسلاف کرُکھ غریق بحر رحمت۔ صاحب نظر سٕنٛدۍ اموات اسلاف کرُکھ غریق بحر رحمت۔ یتھ دُنیاہس منٛز أسۍ سہو خطا گۄناہ آسہِ گوٚمُت، تِمن گۄناہن کٔرۍ زِ گُزران۔ تِہنٛدۍ کر مسرور، قبر تِہنٛز کر پُرنوٗر۔ سون امام کرُن سانہِ حد ظہور۔ اَسہِ دیٖدار کر سانہِ گۄناہگار چشمہٕ پُرنوٗر۔ بحق زٕ مرتبہٕ صلوات۔ خدا تہٕ رسول کٔرِنو دِنۍ آباد۔ چونکہ مسلسل ووت مجلسن ہُنٛد سلسلہٕ جٲری، لہذا تُہۍ عزادار تہِ چھِو تھٔکمٕتۍ۔ تہٕ بالخصوص چھِ ذاکرین زیادٕ جمع، کیازِ یِمن چھُ دۄہلہِ تہِ پٮ۪وان مجلس تہٕ راتس تہِ پٮ۪وان مجلس پرنہِ۔ جناب زہرا کٔرِنۍ یہِ سٲنۍ ادنیٰ، ادنیٰ قبول۔ کہِ برکت شفاعت محمد و آل محمد سپدِ نصیب۔ آمین۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ روٗد تُہنٛدے قلمرو، رات دۄہ قلم تہٕ لوح محفوظ مضبوٗط۔ بامبرِ نہٕ کینٛہہ، بہٕ کرٕ نہٕ زیادٕ کَتھ، بہٕ کرٕ مِصرے مِصرے، تاکہِ یِمن ییٚتہِ چھِ جوان لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ آمٕتۍ، یِمن روزِ ذہنس منٛز یِم اوزان تہٕ یہِ سلسلہٕ پکہِ برونٛٹھ۔ جناب زہرا کٔرِنۍ قبوٗل۔ آمین۔ اللهم صل على محمد وآل محمد۔ روٗد تُہنٛدے قلمرو، رات دۄہ قلم تہٕ لوح محفوظ مضبوٗط۔ تُہنٛدے سۭتۍ یہِ رات دۄہ، یہِ قلم تہٕ لوح محفوظ، مضبوٗط، بحال و باقی۔ توے چھُ مولائے کائنات ارشاد فرماوان، یہِ دُنیا چھُ محتاج۔ مولا فرماوان أکِس جایہِ، یہِ دُنیا چھُ محتاج، یہِ دُنیا چھُ محتاج أکِس حۄجتہِ خۄداے سُنٛد۔ یعنی ییٖتِس کالس یتھ دُنیاہس پٮ۪ٹھ حۄجتہِ خۄدا چھُ، تیٖتِس کالس یہِ دُنیا چھُ باقٕے، یہِ کائنات چھُ باقٕے۔ یعنی یہِ دُنیا، یہِ زٔمیٖن، حۄجتہِ خۄدا نیرِ ییٚمہِ دُنیا منٛز، خٲلی گژھِ حۄجتہِ خۄداے سٕنٛدِ نِش۔ یہِ دُنیا روزِ نہٕ باقٕے۔ توے ووٚنُن، روٗد تُہنٛدے قلمرو، رات دۄہ قلم تہٕ لوح محفوظ مضبوٗط۔ مولا ونان، یہِ دُنیا چھُ محتاج أکِس حۄجتہِ سٕنٛز۔ یہِ حۄجت چھِ خۄداے سٕنٛدِ طرفہٕ آسان، نہ کہِ دُنیہٕکۍ لوٗکھ چھِ أمِس بناوان۔ یہِ دُنیا چھُ از طرفِ خۄدا۔ یہِ دُنیا چھُ، اتھ دُنیاہس منٛز یہِ حۄجتہِ خۄدا چھُ از طرفِ خۄدا۔ یہِ دُنیہٕکۍ لوٗکھ بناوان، تٔمِس چھُنہٕ ونان حۄجتہِ خۄدا کینٛہہ۔ تٔمِس بنوو خلیفہٕ، مگر حۄجتہِ خۄدا ونوس نہٕ کینٛہہ۔ حۄجتہِ خۄدا چھُ آسان خۄداے سٕنٛدے طرفہٕ، ییٚمہِ سٕنٛدِ سۭتۍ یہِ کائنات بحال و باقٕے چھُ روزان۔ آز چھِ کائنات بحال و باقٕے، آز چھُ کائنات ہُنٛد باغ دور چلان، آز چھُ زٔمیٖن و آسمان پننہِ جایہِ باقٕے، آز چھُ آفتاب نیران، ماہتاب نیران۔ زن زِ کُس تام حۄجتہِ خۄدا چھُ وُنہِ دُنیاہس منٛز، ییٚمہِ سٕنٛدِ سۭتۍ یہِ کائنات باقٕے چھُ، سُہ چھُ سون بہِم امام، امامِ زمانہ۔ صل على ساتہٕ خلیفہٕ چھُ بناوُن جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ فرمٲیش چھُ کران امام جعفر صادق علیہ الصلوۃ والسلام، وۄنۍ ییٚمہِ ساتہٕ دۄہ کیٛاہ سا گوٚو؟ جناب پیغمبر اکرم صلی اللہ علیہ وسلمس نِش گٔے یِم صحابی، بیٚیہِ گٔے اہلِ بیتو منٛز تہِ کینٛژھا، یِم گٔے در خدمت جناب پیغمبر اکرم صلی اللہ علیہ وسلم۔ عرض چھِ کران، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ پتہٕ کُس آسہِ تُہنٛدِ جایہِ جانشین؟ کُس آسہِ خلیفہٕ؟ پیغمبر صٲبن ووٚن، امیُک فٲصلہٕ کرِ پانہٕ پروردگار۔ امیُک فٲصلہٕ کرِ پانہٕ پروردگار۔ دوٚیمہِ دۄہ گٔے بیٚیہِ یِم اصحاب در خدمت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یِہوٚے سوال چھِ بیٚیہِ کران، یِہوٚے جواب دیُتُکھ جناب پیغمبرن۔ ترٛیٚیمہِ دۄہ گٔے بیٚیہِ اصحاب یِمے، بیٚیہِ اہلِ بیتو منٛز کینٛژھا در خدمت حضور اکرم۔ بیٚیہِ کوٚرُکھ یِہوٚے سوال، تُہنٛدِ پتہٕ کُس آسہِ خلیفہٕ؟ تُہُنٛد جانشین کُس بنہِ؟ یہِ علم کُس تُلہِ؟ یہِ مِشن کُس پکنایہِ برونٛٹھ؟ پیغمبر صٲب چھُ بیٚیہِ یِہوٚے جواب ونان، یہِ خلیفہٕ مقرر کرِ پانہٕ پروردگار، میون جانشین کرِ مقرر پانہٕ پروردگار۔ وۄنۍ چھُو تۄہہِ بوزنُے، مےٚ پتہٕ کُس آسہِ میون خلیفہٕ تہٕ میون جانشین۔ گٔژھِو پگاہ ییٚمۍ سٕنٛدِس گرس منٛز تارُک وسہِ، عرشہِ پٮ۪ٹھ وسہِ اکھ تارُک، ییٚمۍ سٕنٛدِس گرس منٛز سُہ تارُک وسہِ، سُے چھُ میون جانشین۔ ییٚمۍ سٕنٛدِس گرس منٛز یہِ تارُک وسہِ، سُے زٲنۍزیون میون جانشین، مےٚ پتہٕ خلیفہٕ۔ وۄنۍ سٲری اصحاب گٔے پنُن پنُن گرٕ، امہِ پتہٕ چھُ پنُن گرٕ سٲری سجاوان۔ مگر مولایہِ کائنات تہِ گوٚو پنُن گرٕ، مگر گرٕ چھُنہٕ سجاوان۔ مولایہِ کائنات چھُ مصلاہس پٮ۪ٹھ خۄداے سٕنٛز عبادت کران۔ ییٚلہِ عبادت چھُ کران، یہِ تارُک ییٚلہِ ووٚتھ، یہِ تارُک ییٚلہِ ووٚتھ، یہِ ووٚتھ دہلیزِ جناب علی مرتضیٰ علیہ السلام۔ قرار حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ تسٕنٛدِس ناوس پٮ۪ٹھ چھُ لول صٲب آوے بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ یِم اصحاب گٔے جمع، ییٚلہِ وٕچھُکھ تارُک چھُ مولا سٕنٛدِس دہلیزس پٮ۪ٹھ ووٚتھمُت، مولا سٕنٛدِس گرس منٛز ووٚتھمُت، یِمو دوٚپ، پیغمبر صٲب چھُ پننِس پِترِس بٲے سٕنٛدِس محبتس منٛز نعوذ باللہ دیوانہٕ گوٚمُت۔ مگر پروردگارن دیُت صدا، صدا دیُتُن۔ والنجم إذا هوى ما ضل صاحبكم وما غوى وما ينطق عن الهوى إن هو إلا وحي يوحى۔ اے قسم چھُم تمہِ تارُک یُس ییٚلہِ ووٚتھ۔ کر ووٚتھ؟ ییٚلہِ ووٚن پیغمبر صٲبن پیشن گویی دِژ، سُہ وسہِ میٲنِس جانشین سٕنٛدِس گرس منٛز۔ ییٚلہِ ووٚتھ سُہ تارُک، ییٚلہِ ووٚتھ، کتہِ ووٚتھ؟ سُہ ووٚتھ دہلیزِ علی مرتضیٰ ہس پٮ۪ٹھ۔ ییٚلہِ ووٚتھ، خۄدا ونان، قسم چھُم تمہِ تارُکُک، ییٚلہِ سُہ ووٚتھ، والنجم إذا هوى، ییٚلہِ سُہ ووٚتھ تارُک، میون صاحب، میون صاحب، یعنی رسول خدا صلی اللہ علیہ وسلم، ما ضل صاحبكم وما غوى۔ یہِ ہسا چھُنہٕ پننہِ، یہِ چھُنہٕ، نعوذ باللہ، تُہۍ چھِو وَنان، یہِ ہسا چھُ أمۍ سٕنٛدِس محبتس منٛز، نعوذ باللہ، ڈوٚلمُت، مگر نہ، میون صاحب گژھِ نہٕ زٕہٕنۍ تہِ ڈلہِ، زٕہٕنۍ تہِ گژھِ نہٕ گُمراہ۔ مگر وما ينطق عن الهوى إن هو إلا وحي يوحى۔ یہِ کینٛژھا چھُ یہِ وَنان، یہِ کینٛژھا أمۍ سٕنٛدِ زبانہِ مُبارکہٕ منٛز نیران چھُ، دہانہِ مُبارکہٕ منٛز نیران چھُ، سُہ چھُ از طرفِ خدا وحی آسان۔ عاشقو شوق پر علی علی، عاشقو شوق پر علی علی، دم بدم یاد کر علی علی۔ وٕچھ ملٲیِک پران، ونان چھِ آسمان، بیٚیہِ شمس قمر وہ علی علی۔ پر محمد تہِ کران علی علی، پر محمد تہِ کران علی علی، ژٕ تہِ پر شام و سحر علی علی۔ عاشقو شوق پر علی علی، دم بدم یاد کر علی علی۔ پنج نالے پنج تنی، یک نالے حیدری۔ یا علی۔ بلند صلوات۔ اللهم صل على محمد۔ جناب زہرا کٔرِو دین دنیا آباد۔ سوال کوٚر أکۍ سٲیلن در خدمت امام جعفر صادق۔ اکھ سٲیِل، اَمہِ پتہٕ چھُ سوال کران، یا امام، کیٛاہ گوٚو جعفر تہٕ جامعہ؟ ؤنۍ توم غٲب دانٕے، تُہۍ چھِو غٲبُک علم زانان، علم غیب چھُ تۄہہِ نِش۔ اَسہِ ؤنۍ تو یہِ جعفر تہٕ جامعہ کیٛاہ گوٚو؟ امام چھُ واپس جواب، ؤلِو بُلند اکھ صلوات۔ پتہٕ چھِ یِم یِوان یپٲرۍ جناب زہرا سُنٛد لوٚگ ؤلِو یپٲرۍ۔ یِیِو نزدیٖک نزدیٖک جناب زہرا سُنٛد۔ اللهم صل على محمد وآل محمد۔ دوٚپنس، یہِ بنہِ تا قیامت، یہِ بنیو، یہِ بنہِ۔ ییٚلہِ سوال کوٚر أمۍ سٲیلن، یا امام، اَسہِ ؤنۍ تو جعفر تہٕ جامعہ کیٛاہ گوٚو؟ امامن کٔرنس فرمٲیش، امام زِ محبو، اَسے خاص تِم زٕ کِتاب یاد۔ یِمن جعفر تہٕ جامعہ چھِ دپان، یِم چھِ اَسہِ آمژٕ عطا کرنہٕ۔ یِمن زن جعفر تہٕ جامعہ چھِ ونان۔ چھنہٕ ظٲہِری تنزیٖل تِم زٕ کِتابہٕ وسان آسمانٕے، یِتھ کٔنۍ زن قرآن، تورات، زبوٗر، انجیٖل، یِم چھِ ظٲہِرن وسمژٕ۔ یا باقی صحائف چھِ، تِم چھِ ظٲہِرن وسمژٕ۔ مگر یِمن چھُنہٕ ظٲہِری تنزیٖل، یعنی یِم چھِنہٕ نزوٗل گٔمژٕ کینٛہہ، یِم چھِ سٲنِس قلبس پٮ۪ٹھ نزوٗل گٔمژٕ۔ ظٲہِرن چھِنہٕ یِم نزوٗل گٔمژٕ، بلکہِ یِم چھِ باطنن سٲنِس قلبِ مُبارکس پٮ۪ٹھ نٲزِل گٔمژٕ یِم کِتابہٕ، جعفر تہٕ جامعہ۔ اَمہِ پتہٕ کوٚر أمۍ بیٚیہِ سوال أمۍ سٲیلن، یا امام، تیٚلہِ ؤنۍ تو، یِمن دۄن کِتابن منٛز کیٛاہ چھُ لیٚکھِتھ؟ دوٚپنس، یہِ بنیو، یہِ بنہِ تا قیامت، یہِ بنیو، یہِ بنہِ۔ پرٛٮ۪تھ اَنو، پرٛٮ۪تھ اَنو، تتھ خبر دِیہِ حضرت۔ یہِ بنیو، یہِ بنہِ، یہِ بنیو تا قیامت۔ یہِ بنیو از آدم، یہِ بنہِ تا قیامت۔ تتھ خبر دِیہِ حضرت پرٛٮ۪تھ اَنو۔ سورُے چھُ یِمن کِتابن منٛز درج، یِمن زن ناو چھُ جعفر تہٕ جامعہ۔ دوٚپنس، بوز با محبو وۄنۍ ہے اسرار، بادشاہ بِہِتھ خلوت، وۄنۍ ہے اسرار، بادشاہ بِہِتھ۔ خلوت شاہ ییٚتہِ قۄدرت اوس نہٕ کانٛہہ۔ دوٚپنس، وۄنۍ ہے اسرار پادشاہ بِہِتھ خلوت، وۄنۍ ہے اسرار پادشاہ بِہِتھ۔ شاہ ییٚتہِ قۄدرت اوس لیکھان، شاہ ییٚتہِ۔ اتھ چھُ علمِ جعفر، اتھ مُتعلق چھِ واریاہن کِتابن منٛز لیکھِتھ، مگر مُختٔلِف رٮ۪وایتہٕ چھِ یِوان، یہِ علمِ جعفر کیٛاہ گوٚو۔ مُختٔلِف رٮ۪وایتہٕ چھِ مُختٔلِف کِتابن منٛز۔ اہلِ سُنت، اہلِ تسنن برادری ہُنٛد ییٚلہِ کِتابن ہٕنٛز ورق گردٲنی چھِ کران، تِم چھِ یِتھ کٔنۍ وَنان زِ یہِ ہسا اوس یہِ علم ہسا دیُت دُنیاہَس پیغمبر صٲبن جناب محمد مصطفیٰ۔ ییٚمہِ ساتہٕ اَمہِ علمُک الہام گوٚو جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، تِمو ہسا تُل جناب شیرِ خدا حضرت علی مرتضیٰ سۭتۍ، گٔے أکِس صحراہَس بیابانَس منٛز۔ اَتہِ ہیوٚتُکھ اکھ ژھاوجہِ بچہِ، أمۍ سٕنٛدسٕے مُصلس پٮ۪ٹھ کوٚرُکھ یہِ تحریر، یہِ علم۔ چوٗنٛکہِ ژھاوجہِ بچہِ یُس آسان چھُ، 4 رٮ۪تن ہُنٛد یُس بچہِ چھُ آسان، یُس دوٚیِم دۄد چھُ آسان ترٛوومُت، اَمہِ پتہٕ چھُ گاسس اوٚپ ژوٚپ کران، أمِس چھِ وَنان جعفر۔ چوٗنٛکہِ یہِ علم ہسا آو، ییٚلہِ الہام گوٚو پیغمبر صٲبس، أمۍ تُل علی مرتضیٰ سۭتۍ تہٕ گوٚو أکِس بیابانس منٛز۔ ژھاوجہِ بچہِ أمۍ سٕنٛدسٕے مُصلس پٮ۪ٹھ لیوٚکھُکھ گۄڈٕ یہِ علم۔ لہذا توے پیوٚو اتھ ناو، چوٗنٛکہِ یہِ ہسا چھُ گۄڈٕ لیوٚکھمُت ژھاوجہِ بچہِ کِس مُصلس پٮ۪ٹھ، توے ہسا پیوٚو اتھ علمس ناو علمِ جعفر۔ صلوات۔ اللهم صل على محمد۔ وۄنۍ ہے اسرار پادشاہ، پادشاہ کُس چھُ؟ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بِہِتھ خلوت أکِس صحراہس منٛز گٔے، أکِس بیابانس منٛز گٔے، شاہ ییٚتہِ قۄدرت ید اللہ جناب علی مرتضیٰ اوس لیکھان۔ آ، یہِ رٮ۪وایت۔ مولوی یونس الگوہر چھُ لیکھان، دپان، اتھ علمس ہسا ٲسۍ، علمِ جعفرس ٲسۍ گۄڈٕ ونان علمِ نجوم۔ یہِ چھُ سنی اکھ عٲلم، یہِ چھُ لیکھان، اتھ علمِ جعفرس ٲسۍ ونان گۄڈٕ علمِ نجوم، مگر اتھ وقتُک چھُ دوام امام جعفر صادق علیہ السلام۔ یعنی یہِ کوٚر دُنیاہس منٛز آشکار، پھٔہلوو یہِ دُنیاہس منٛز آشکار کوٚر امام جعفر صادق علیہ الصلوۃ والسلامن۔ توے چھُ اتھ علمس ونان علمِ جعفر۔ علمِ جعفر، چونکہ یہِ ہسا دیُت، یہِ چھُ دیُت امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد، توے ہسا پیوٚو اتھ ناو علمِ جعفر۔ گوٚو مولوی یونس الگوہر۔ مگر ستارن ہُنٛد علم، آسمانُک علم، یہِ چھُنہٕ انسان سٕنٛدِس ایٖمانس پٮ۪ٹھ اثر تھاوان کینٛہہ۔ چھُ مولوی یونس الگوہر لیکھان، دپان، ستارن ہُنٛد علم، یہِ علمِ نجوم، انسان سٕنٛدِس ایٖمانس پٮ۪ٹھ تہٕ انسان سٕنٛدِس ایٖمانس پٮ۪ٹھ چھُنہٕ یہِ اثر تھاوان، بلکہِ یہِ ہسا چھُ انسان سٕنٛدٮ۪ن کامٮ۪ن پٮ۪ٹھ اثر تھاوان، انسان سٕنٛدِس مزاجس پٮ۪ٹھ اثر تھاوان۔ یہِ ستارن ہُنٛد علم، یہِ چھُ انسان سٕنٛدِس مزاجس پٮ۪ٹھ تہٕ انسان سٕنٛدٮ۪ن کامٮ۪ن پٮ۪ٹھ اثر تھاوان۔ صلوات۔ جناب زہرا کٔرِو دین۔ جا بیٹھو اندر۔ چلو اندر جاؤ۔ ادھر بابا ادھر ہے۔ کوٚرمُت زبور، تورات، انجیل۔ بوٗزِو پانہٕ، یہِ چھُ تھوٚد پہن وَنُن، یہِ فرقان۔ بیٚیہِ فرقان۔ رسول کٔرِو دین دُنیا آباد۔ بڑٕ بہتریٖن کوٚروٕ خۄدا کٔرِو تُہنٛدِ خانہٕ آباد۔ خۄدایا شفیع چھی خانہ نوبت خانہ امامت، یِم ییٚتہِ حٲضِر یِن سارنٕے ہٕنٛدۍ خانہٕ کر آباد۔ یِتھَے کٔنۍ ؤنِو بیٚیہِ اَکہِ لَٹہِ، دِل کوٚروُم خۄش، جناب زہرا کٔرِو تُہنٛدِ خانہٕ آباد۔ زبور، تورات، انجیل، تھوٚد پہن یہِ فرقان۔ بیٚیہِ فرقان۔ جعفر تہٕ جامعہ۔ مگر یہِ موضوع بدلو امام جعفر صادق علیہ السلامن یِتھ کٔنۍ زِ دوٚپنس کوٚر بٔڑۍ بابن ژۄن کِتابن تفسیٖرا۔ یِمن ژۄن کِتابن یِم نٲزِل گٔے عرشہِ پٮ۪ٹھ، یِم ظٲہِرن نٲزِل گٔے عرشہِ پٮ۪ٹھ، یِمن ہسا چھُ تفسیٖر کوٚرمُت سون بٔڑۍ بابن جناب علی مرتضیٰ علیہ السلام۔ زبور، تورات، انجیل، بیٚیہِ فرقان، یِم ژور کِتاب۔ مگر یِمو ژورو کِتابو علاوٕ بیٚیہِ چھےٚ 100 لۄکچہِ لۄکچہِ کِتابہٕ، یِم زن آسمان چھِ وسمٕژ۔ یِمو ژورو کِتابو علاوٕ چھےٚ 100 لۄکچہِ لۄکچہِ صحائف، یِم زن عرشہِ چھِ وسمٕژ۔ اکثر وقت۔ اللهم صل على محمد وآل محمد۔ وۄنۍ یِمن 100 صحائفن منٛز، 100 کِتابن منٛز چھِ اَکہِ کِتابٕچ ذِکر کران امام جعفر صادق۔ کۄس کِتاب چھِ؟ دوٚپنس، تِمن منٛز، یِمن لۄکچن لۄکچن 100 کِتابن منٛز، تِمن منٛز مصحف فاطمہ، تِمن منٛز مصحف فاطمہ۔ اَکہِ لَٹہِ بوٗزِو تُہۍ، بہٕ وَنہٕ پانَے۔ احکام۔ بیٚیہِ دوٚپنس تِمن منٛز بیٚیہِ احکامٕے۔ مصحف فاطمہ بیٚیہِ۔ بوٗز، أمۍ سٲیلن سوال کرن وٲلۍ، ییٚلہِ أمۍ بوٗز یہِ ناو، عظیٖم ناو، مصحف فاطمہ، یہِ گوٚو بے قرار۔ یہِ چھُ عرض کران، یا امام، یا امام، مےٚ چھُ بوٗزمُت باقین کتابن ہُنٛد ناو، مگر یہِ مصحف فاطمہ، مۄہب زِ وندمو سر بوزان، مۄہب زِ وندمو سر مےٚ کر بوزان۔ یہِ کتھ چھُ ناوے، کتھ چھُ ناوے مصحف فاطمہ۔ مۄہب زِ وندمو سر بوزامے مےٚ کر بوزان۔ اتھ چھُ ناوے مصحف فاطمہ۔ وۄنۍ چھُ وَنُن فاطمہ زہراہَس کُن۔ شوم بوزمت۔ 104 کتاب۔ بس تھوٚد بنوو یہِ آسمان۔ وۄژھ از آسمان۔ اما فدا لگو یا امام۔ مصحف فاطمس آگاہ مےٚ کٔرۍتو۔ تُہُنٛد یہِ محبت وٕچھِتھ، تُہٕنٛز یہِ عقیٖدت وٕچھِتھ، مےٚ اوس کربلا واتُن، مگر وۄنۍ گژھو گۄڈٕ مدیٖنہٕ، گۄڈٕ گژھو جنت البقیع، اَتہِ کرو سلام فاطمہ زہرا۔ سلام کرو، یاد کرو مصیبت فاطمہ زہرا۔ سلام کرو جناب زہرا۔ أمِس صحابیَس اوس ناو، ییٚمۍ یہِ سوال کوٚر، أمِس اوس ناو ابو بصیر۔ ییٚمۍ یہِ سوال چھُ امام جعفر صادق۔ ییٚلہِ ووٚنُن، ییٚلہِ مصحف فاطمہ ناو ہیوٚت، دپان بے قرار گوٚو، عرض کران، یا امام، مےٚ چھُ تۄہہِ نِش بوٗزمُت، 104 کتاب وسہِ آسمان۔ اما یا امام، یہِ مصحف فاطمہ، اتھ کٔرۍتو آگاہ، اتھ منٛز کیٛاہ چھُ؟ اتھ مصحف فاطمہ، یہِ مُژرٲیتو یہِ کتاب، مےٚ ہٲیتو اتھ کتابہِ منٛز کیٛاہ چھُ، اتہِ کیٛاہ چھُ لیکھِتھ؟ عزادارانِ حسین، ؤلِو، ؤلِو وٕچھو، أسۍ تہِ مُژراوو، أسۍ تہِ وٕچھو اتھ کتابہِ منٛز۔ أسۍ تہِ دِمو نظرا یِمن مُصیٖبتن۔ اتھ منٛز کٔمۍ سٕنٛدۍ مُصیٖبت چھِ؟ ونیو امام۔ غمگیٖن گوٚو امام جعفر۔ ییٚلہِ ووٚننکھ اوٚننکھ رویہِ مُبارکس تہٕ کیٛازِ چھُ ودان زار زار امام جعفر؟ ییٚلہِ أمۍ سٲلِن سوال کوٚر، امام لوٚگ زار زار ودنہِ۔ أمۍ کوٚر سوال، یا امام، مےٚ ووٚنُکھ غلط سوال۔ دوٚپنس، سوال چھُنہٕ غلط، اما سوال چھُ سٮ۪ٹھاہ کرٛوٗٹھ۔ سوال چھُ سٮ۪ٹھاہ کرٛوٗٹھ۔ سوال چھُ سٮ۪ٹھاہ کرٛوٗٹھ۔ دَپان، تغیٖر آو امام جعفر صادق۔ ودان چھُ زار زار، ودان چھُ زار زار۔ کیٛازِ؟ کیٛازِ چھُ ودان امام؟ عزادارو، تُلِو نا نَرِ، تُلِو نا نَرِ۔ تہِ بنا یاد پیوس جیٚنہِ فاطمہ۔ أمِس پیوٚو یاد، أمِس پیوٚو یاد۔ دوٚپُس، اَتھ کِتابہِ منٛز، وَلہٕ بہٕ وَنَے، اَتھ کِتابہِ منٛز کیٛاہ چھُ؟ اَتہِ حظ چھُ فاطمہ زہرا سٕنٛز مُصیٖبت۔ اَتہِ حظ چھُ فاطمہ زہرا سٕنٛز مُصیٖبت۔ ییٚمہِ ساتہٕ رسوٗلِ خۄدا ییٚمہِ عالمہٕ گوٚو، عزادارانِ حسین، ییٚلہِ رسوٗلِ خۄدا ییٚمہِ عالمہٕ گوٚو، یوٗتاہ روٗد فاطمہ زہرا، یوٗتاہ روٗد فاطمہ زہرا۔ عزادارو، عرشہِ پٮ۪ٹھ پروردگارن سوٗز جبرائیل۔ جبرائیل، جبرائیل، ژٕ گژھ سا، ژٕ کر سا کتھ فاطمہ زہرا سۭتۍ۔ ژٕ کر کتھ فاطمہ زہرا سۭتۍ۔ جبرائیل چھُ یِوان، یہِ چھُ کتھ کران فاطمہ زہرا سۭتۍ۔ تِمے خطوات چھِ اتھ کِتابہِ منٛز، تِمے کتھ چھِ اتھ کِتابہِ منٛز۔ اتھ منٛز چھِ فاطمہ زہرا سٕنٛز مُصیٖبت۔ اتھ منٛز چھِ جناب زہرا سٕنٛز مُصیٖبت۔ اتھ منٛز چھِ جناب فاطمہ مُصیٖبت۔ اتھ منٛز چھُ مُصیٖبت، اتھ منٛز چھُ سُہ دروازٕ، اتھ منٛز چھُ دروازُک مُصیٖبت، اتھ منٛز چھُ تتھ بیت الاحزانس منٛز گژھُن جناب زہرا۔ اتھ منٛز چھُ سُہ مُصیٖبت، بابنہِ قبرِ پٮ۪ٹھ گژھُن تتہِ ودُن۔ اتھ منٛز چھُ مُصیٖبت فاطمہ زہرا سٕنٛز۔ اما عزادارو، رٮ۪وایتن منٛز چھُ یوٗتاہ قرآن چھُنہ بوٚڑ، امہِ کھۄتہٕ ترٛےٚ گُنہٕ بٔڑ چھےٚ یہِ کِتاب۔ تیٚلہِ ؤنِو مےٚ، کۭتیٛاہ مُصیٖبت آسن وٕچھمٕتۍ فاطمہ۔ خانہ نبوت ویران ہو، خانہ نبوت۔ حضرت گو امامن ووٚننس، آسُس کُنی پوٗرٕ دُنیاہس اندر، تس پارے جگر اوس دپان۔ بابہٕ مٔرِتھ بے پر گٔے نوٗرِ اظہر حیران۔ حیران کیازِ گٔے؟ حیران کیازِ گٔے؟ حیران گٔے اَوٕ باپتھ، اتھ پرس ٲسۍ سلام کران، اتھ پرس ٲسۍ سلام کران۔ مگر رسولِ خدا ییٚمہِ عالمہٕ گوٚو، 3 دۄہ گٔژھِتھ، کٲشِر پٲٹھۍ وَنو، کُنہِ اوس ژوٗرِم کرنَے پیغمبرس۔ 3 دۄہ گٔژھِتھ چھُ دروازس دستک گژھان۔ دستک چھُ گژھان، یا زہرا، علی کڑُن نٮ۪بر۔ دوٚپُس، خلیفس کر بیعت۔ اگر نہٕ بیعت کرِ، أسۍ دِمو پرس نار۔ توے ما گٔے حیران فاطمہ زہرا۔ دوٚپُن، راتھ تام ٲسۍ مےٚ دروازس سلام کران، آز چھا یہِ دپان زہرا دروازٕ؟ عزادار، اتھ کیٛاہ حض کران؟ اوسُس نہٕ کانٛہہ وسیٖلہ، یہِ ہے تس تسلا۔ کانٛہہ اوس نہٕ یُس تسلی دِیہِ ہے۔ اتھ کیٛاہ آسہِ کران؟ اتھ اوس راتھ دۄہ بابس خۄدا۔ بیتِ احزان شریٖف خۄدا۔ مدیٖنہٕ نٮ۪بر أکِس کُلِس تل بنووُن بیتِ احزان۔ جناب زہرا چھِ حسنین تُلان، گژھان اتھ بیتِ احزان۔ دۄہس کران پننِس بابس۔ کیٛازِ؟ ییٚلہِ ودنس منع آو کرنہٕ، اتھ چھُ دۄہس تار تراوان، راتس آرام تراوان۔ جناب زہرا چھُ اتھ بیتِ احزانس منٛز گژھان، امہِ پتہٕ ودان زاران پننِس بابس۔ مگر عزادارانِ حسین، اے ظلم لالیو سُہ کُل تہِ ژٹنہٕ، یتھ کُلِس تل ودان ٲسۍ۔ کۄس جاے چھِ؟ کوٚت گژھِ فاطمہ زہرا؟ کتھ جایہِ گژھِ؟ وُنہِ چھِ اکھ جاے، وُنہِ چھِ اکھ جاے۔ امہِ پتہٕ ٲس صُبحٲے نیران، حسنینن تُلان سۭتۍ، گژھان بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ۔ اتہِ چھِ مرثی پران، مرثی کیٛاہ پران؟ صبت علیہم مصائب لو انہا صبت علی الایام سر اللیالی۔ بابا، ژےٚ پتہٕ یِم مےٚ مُصیٖبت پیٚیہِ، اگر یِم دۄہن پٮ۪ٹھ پیٚہن، یِم دۄہ گژھن رٲژن منٛز تبدیٖل بابا۔ ژےٚ ہیوٚت تھٲو میٚژِ تل آرام، میٚژِ تل آرام۔ مورُکھ محسن بدرس۔ ژےٚ پتہٕ ترٛووُتھ تلوار بابا۔ گٔے اکھ مدینہ، اکھ فاطمہ یۄس مدیٖنس منٛز۔ مگر بیٛاکھ فاطمہ، ییٚلہِ امام حسین درٛاو مدیٖنہٕ پٮ۪ٹھٕ، بیٛاکھ فاطمہ یِژھٕے، بیٛاکھ فاطمہ عزادارو، أمِس وَنان چھِ فاطمہ صغریٰ، یۄس امام حسینٕنۍ ٹٲٹھ کوٗر۔ ییٚمہِ ساتہٕ رفتِ سفر کوٚرُکھ نا، یہِ قٲفلہٕ ہٮ۪وان نیرُن۔ جناب زینبہ کرِ ہا سفٲرِش، بایہِ، یہِ بٮ۪مار فاطمہ تہِ تُلہن سۭتۍ۔ یہِ بٮ۪مار فاطمہ تہِ تُلہن سۭتۍ۔ کۭتیٛاہ بٮ۪مار، کۭتیٛاہ بٮ۪مار مجلِس منٛز۔ واریاہ بٮ۪مار لگان مجلِس منٛز۔ ؤلِو اکھ مجلِس آواز دِمو۔ أمِس بٮ۪مار کورِ سۭتۍ امام حسین۔ امام حسین کیٛاہ ووٚنُس؟ دوٚپُس، یا زینبا، یا زینبا، فاطمہ صغریٰ روزِ مدیٖنس منٛز۔ کیٛازِ؟ اتھ کیٛاہ وجہ؟ اگر أسۍ سٲری امام حسینن سۭتۍ تُلۍ، فاطمہ صغریٰ کیٛازِ تُجن؟ کیٛازِ؟ علماء بیان کران، دپان یۄس یہِ فاطمہ صغریٰ ٲس، یہِ ہسا ٲس ہم شکلِ فاطمہ زہرا۔ ہم شکلِ فاطمہ زہرا۔ امام حسین دوٚپ، یا زینب، یا زینب، سٲری تُلون، مگر یہِ چھِ مےٚ فاطمہ زہرا سٕنٛز شبیہ، یہِ تھاوُن اَتہِ۔ کیٛازِ؟ امام حسین کتہِ کرِ گوارٕ؟ جناب زہرا سٕنٛز شبیہ آسہِ ہا شام کٮ۪ن بازرن پھیران۔ عزادارو، یہِ فاطمہ صغریٰ تھٲوٕکھ أتھۍ۔ یوٗتاہ تعظیٖم اوس امام حسین پننہِ دٮ۪دِ فاطمہ زہراہس کران۔ دوٚپُس، یہِ چھِ ہم شکلِ فاطمہ زہرا۔ یہِ تھٲوِو سا أتھۍ۔ تُہۍ ووٚن مدیٖنسٕے۔ مگر ییٖتِس کال گوٚو، درٛاو یہِ قٲفلہٕ۔ ییٖتِس کال گوٚو اَتھ قٲفلَس درٛامتِس، واپس چھُنہٕ کانٛہہ پَکان۔ دۄہ کھۄتہٕ دۄہ چھُ أمِس بٮ۪مار فاطمَس لول ہُران بابہٕ سُنٛد، لول ہُران علی اکبر سُنٛد، حضرت عباس سُنٛد لول ہُران سیٖنَس منٛز۔ یہِ چھُ دۄہَس منٛز واریاہ لَٹہِ اَتھ وَتہِ پٮ۪ٹھ نیران۔ یَپٲرۍ درٛامُت اوس یہِ قٲفلہٕ، یۄس وَتھ کربلا کُن چھِ گژھان۔ ودان سُہ ترٛٲوِتھ سوالس گوٚو۔ کیٛاہ بابہٕ ژےٚ لول میون یَتھ جملس پٮ۪ٹھ وٲتۍ چھِ۔ اَدٕ کیٛاہ ٲس کران؟ اَتھ وَتہِ پٮ۪ٹھ ٲس نیران، اَتھ وَتہِ پٮ۪ٹھ ٲس نیران۔ اَمہِ پَتہٕ یُس یہِ پَکہِ ہا اَمہِ وَتہِ، یُس یہِ اَپٲرۍ پَکہِ ہا، یُس یہِ پَکہِ ہا، تَس ٲس سلام کران، تَس ٲس سلام کران۔ اَدٕ ٲس، بہٕ وَنہٕ پانَے، بہٕ وَنہٕ پانَے۔ اَدٕ ٲس وَتہٕ گژھان سۄ کران۔ تِمو وُچھُن میون باب، تِمو وُچھُن امام حسین، تِمو وُچھُن میون عباس، تِمو وُچھُن میون بوے علی اکبر، فاطمہ آمٕے۔ دَپان عزادارو، دَپان ییٚلہِ یہِ اَتھ وَتہِ پٮ۪ٹھ وَدان چھِ، بٔجۍ دٔدۍ ووٚنُس، اُمہِ سلمہ درٛایَس، دوٚپنَس، ابی پوٗرِیے، متہٕ آس نہٕ وَتہِ پٮ۪ٹھ بیٚہان وَدان، وَدَے جانے۔ تِکیٛاہ مُسافِرن وَدُن، مُسافِرن پتہٕ وَدُن چھُنہٕ جان۔ وُچھ، ژٕ متہٕ آس اَتھ وَتہِ پٮ۪ٹھ نیران، کیٛازِ مُسافِرن پتہٕ وَدُن چھُنہٕ جان۔ مگر یہِ کوٗر کیٛاہ وَنٮ۪س؟ ؤنِو اَکھ زٕ جملہٕ، مگر وَدان وَدان۔ دوٚپنَس وَدنا بٔجۍ دٔدۍ۔ سخت زر مےٚ سمیو، سخت زر۔ تِم جانو، تِم جانو، باب واتن برٛونٛہہ۔ میٲنۍ اکھ وصیت ہا بوز، میٲنۍ چھے وصیت، مےٚ سۭتۍ زن پانو مرے یتھ وتہِ پٮ۪ٹھ۔ ییٚلہِ بہٕ یتھ وتہِ پٮ۪ٹھ مرے، میٲنۍ چھے وصیت، مےٚ سۭتۍ پانے۔ اما ییٚلہِ بابہٕ یوٗرۍ واتن، ییٚلہِ بابہٕ واتن، ییٚلہِ بابہٕ امام حسین واپس یی کرنہٕ، ییٚلہِ بابہٕ یوٗرۍ واتن، ییٚلہِ بابہٕ یوٗرۍ۔ کیٛاہ وَنَے کورِ؟ دوٚپُس، ییٚلہِ مےٚ بابہٕ یی، ژٕ کیٛاہ ؤنۍزٮ۪س؟ سۄ وَنی، میٛٲنۍ کوٗر کَتہِ؟ میٛٲنۍ بٮ۪مار فٲطمہٕ کَتہِ؟ ژٕ کیٛاہ ؤنۍزٮ۪س؟ ؤنِو، چھا کانٛہہ بٮ۪مار؟